لاش تہِ ہٲیِو تُہۍ، مےٚ چھِ معصوٗم بَچہِ ترٛےٚ حظ، نہ بَچووُم کینٛہہ، نہ ترٛاوُم کینٛہہ حظ۔ بہٕ حظ چھَسو گُزٲرِش کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ وٕنکیٚن۔ سٲنِس مکانَس منٛز اٮ۪نکاوُنٹَر 22 اکتوبر۔ مُجٲہِد تِم آے، تِمَن اوس پیٖچھے پَتَے، تِم آے ڈٮ۪وان ڈٮ۪وان سیوٚدے حظ سٲنِس مکانَس منٛز۔ بیٚیہِ بٲژ پانٛژھ حظ چھِ، مےٚ چھِ ترٛےٚ بَچہِ، بیٚیہِ ٲسۍ أسۍ بٲژ، أسۍ پیٚیہِ أکِس کَمرَس منٛز۔ أسۍ صُبحٕچ 6:45 تام ٲسۍ أسۍ تٔتھۍ اٮ۪نکاوُنٹَرَس منٛز۔ أسۍ حظ بَچے تَتٮ۪ن بیٚیہِ حظ ہمساین نِش۔ بِلکُل۔ تَمہِ مٔزیٖد حظ نیوٗکھ پَتہٕ مےٚ خانٛدار حظ 25مہِ۔ خبر کٕمو حظ، تہِ چھَنہٕ حظ پَے اَسہِ کہِ 17ہِم دۄہ چھُس آز حظ۔ وۄنۍ چھَس بہٕ اپیٖل کران DC صٲبَس، SP صٲبَس، مُجٲہِد بایَن تہِ حظ، اَسہِ کینٛہہ مورُو وورُو تہٕ تی ؤنۍتو۔ اَسہِ نہ حظ چھُ کُنہِ میلنٕے۔ لاش تہِ ہٲیِو تُہۍ، مےٚ چھِ معصوٗم بَچہِ ترٛےٚ حظ، نہ بَچووُم کینٛہہ، نہ ترٛاوُم کینٛہہ حظ۔ نہٕ کٕہٕنۍ سہارٕ وٕنکیٚن۔ اگر نہٕ مورُن تہٕ تیٚلہِ دیٖتون تِم معصوٗم بَچَن واپَس۔ مےٚ نہ حظ چھُ خۄدایَس سِوَے کٕہٕنۍ سہارٕ وٕنکیٚن۔ سارنٕے حظ گٔیے، مگر اَمِچ کَتھٕے چھُنہٕ کانٛہہ کَران، کُنہِ جایہِ چھُنہٕ ذِمَے ہٮ۪وان۔ اگر کینٛہہ غلطی آسٮ۪س، تَتھ تہِ دِمہٕ بہٕ معٲفی، مگر اگر تۄہہِ نِش حظ چھِ کٲنٛسہِ تہِ ایجنسی نِش، یہِ کٔرۍتون واپَس۔ تِمَن اوس گَن سۭتۍ، ترٛےٚ نفر حظ ٲسۍ، أکِس اوس گَن سۭتۍ، دۄن چھَنہٕ مےٚ پَے کینٛہہ ٲسۍ، تہٕ أسۍ حظ کھوٗژ، أسۍ ڈَرے، أسۍ پیٚیہِ أکِس کَمرَس منٛز حظ۔ بہٕ حظ چھُس وٕنکیٚنَس ہارٹ پیشنٹ۔ مےٚ چھُنہٕ جناب عٲلی طاقت وَننُک کینٛہہ۔ اگر حظ اَتھٕ واتنوو حظ کانٛہہ چیٖز واتنوو تہٕ اَسہِ گٔژھ ڈیڈ باڈی۔ اگر اَتھٕ واتنوو، تیٚلہِ گوٚژھ اَسہِ پَنُن لٔڑکہٕ واپَس۔